السلام علیکم دوستو، مجھے امید ہے کہ آپ سب بھائی بہن بزرگ ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، سب سے پہلے آپ یہ ویڈیو کلپ دیکھو، اس کے بعد ہم آگے بات کرتے ہیں۔ اچھا، اچھا، اچھا۔ اَسہِ حظ اوس وَنُن أہٕنٛدسٕے بارَس منٛز۔ کِہیٖنۍ چھُنہٕ پَرواے۔ ییٖژاہ نہٕ تیٖژاہ کٔرِو تُہۍ کوٗشِش، یہِ أنِو تُہۍ واپَس۔ اچھا۔ کیٛازِکہِ پَگاہ کَرن سارے کورِ، یِم کھوژن نہٕ پَگاہ یِم بِہٲرۍ صحیح۔ کینٛہہ۔ اگرے نہٕ أسۍ وٕنکٮ۪ن، اگرے نہٕ سٲنۍ بٲے اَنن یِمن وٕنکٮ۪ن أمِس واپس، پگاہ کرن سارے کورِ یی۔ یِم کھوژن نہٕ پگاہ بِہٲرۍ کینٛہہ۔ اگرے میون تہِ پیٚیہِ ضوٚرتھ کینٛہہ، بہٕ تہِ حظ دِمہٕ پننہِ چندٕ 1000-2000 رۄپیہِ، مگر أنۍنس واپس۔ یہِ حظ بنہِ کٔشیٖرِ منٛز رٮ۪واج۔ أسۍ نہ حظ گٔژھۍ نہٕ ہیٚنٛدٮ۪ن ہٕنٛدٮ۪ن اتھن تل لگٕنۍ کینٛہہ۔ صحیح۔ یہِ حظ چھُ سٮ۪ٹھاہ دُکھ تَمی موٗجوٗب۔ واریاہ فیٖل چھُ گژھان۔ اَمی موٗجوٗب بہٕ چھَسو تۄہہِ مہربٲنی أہٕنٛدٮ۪ن گَرِکٮ۪ن تہِ گُزٲرِش کران، سارنٕے کران، یہِ أنِن واپس۔ بِلکُل۔ یہِ حظ چھُ واریاہ مُشکِل، أسۍ حظ چھِ واریاہ مُشکِل چھِ گژھان۔ مےٚ اوس سِسٹَر جی حظ تَوَے تھوٚمُت ڈایوٲٹ، مےٚ چھِ کال یِوان حظ زیادٕ۔ مےٚ حظ کٔرٕو تۄہہِ کال تہِ، تۄہہِ اوسوٕ شاید ڈایوٲٹ تھوٚمُت، اَمی موٗجوٗب چھَسو۔ اَہَن حظ، لُکھ چھِ زیادٕ کران کال حظ، پرٛٮ۪تھ کانٛہہ چھُ وَنان یہِ اَنہون۔ مےٚ دوٚپُکھ سوشَل میٖڈیا پلیٹ فارمَس پٮ۪ٹھ چھِ ییٚتہِ دُنہِکۍ ویٖڈیو کرٛیٹَر، تِمَن سۭتۍ تہِ کٔرِو تُہۍ رٲبطہٕ، مےٚ یوت مہٕ ؤنِو۔ اہن حظ۔ تی اَسہِ دوٚپ، تُہۍ چھِو تَمی موٗجوٗب کوٚروٕ اَسہِ تۄہہِ سۭتۍ کَنٹیکٹ، یہِ أنِن واپَس۔ اگر اَسہِ ضوٚرَتھ تہِ پیٚیہِ پونٛسَن ہُنٛد، بہٕ حظ دِمہٕ پنٛنہِ چَنٛدٕ تہِ، مگر یہِ أنِن واپَس۔ أسۍ گٔژھۍ نہٕ ہیٚنٛدٮ۪ن ہٕنٛدٮ۪ن اَتھَن تَل لَگنہِ کینٛہہ۔ اگر نہٕ أسۍ یہِ وٕنکٮ۪ن اَنون واپَس کِہیٖنۍ، پَگاہ کَرِ بیٛاکھ بِہور بیٛاکھ غلطی۔ دَپہِ، ییٚلہِ نہٕ أمِس کوٚرُکھ کینٛہہ، ییٚلہِ نہٕ یہِ نِیَکھ واپَس، اہن حظ۔ پَگاہ حظ کھوژن تِم تہِ۔ پَگاہ کھوژن نہٕ تِم کینٛہہ۔ بِلکُل، بِلکُل۔ یہِ چھِ اَسہِ وٕنکٮ۪ن اَنٕنۍ واپَس۔ وۄنۍ حظ چھِ مےٚ کران کیٛازِ یہِ چھِ ہیٚنٛدٮ۪ن ہٕنٛدٮ۪ن اَتھَن تَل۔ مےٚ چھِ تُہٕنٛدۍ پٲٹھۍ کران حظ ماجہِ بیٚنہِ فون یا یار دوس چھِ کران، مگر بُزرگ چھِنہٕ کران حظ کینٛہہ۔ بیٚیہِ یِم زَن خاص کر قرآن حدیث زانن وٲلۍ چھِ، تِم چھِنہٕ اَتھ بارَس منٛز حظ کِہیٖنۍ وَنان، یِم زَن سٲنۍ زِٹھۍ چھِ۔ اہن حظ۔ کٲشِر پٲٹھۍ اگر نوجوانَن تِہُنٛد تھوڑا سپورٹ آسہِ ہا، کیٛازِ یہِ ٲس نہٕ کانٛہہ غلط کٲم کینٛہہ۔ اہن حظ۔ یہِ ٲس اَکھ رٕژ کٲم، اللہ تعالیٰ دِیہِ ہا اَمیُک رُت اجر تہٕ، مگر نہ حظ، ییٚلہِ کانٛہہ اَتھ کَتھِ سَمجھِ ہا تہٕ یِتھ پٲٹھۍ چھِ وَنان حظ کینٛہہ حضرات مےٚ تہِ، ہے، ژےٚ چھُے أمِس کورِ ہُنٛد ٹھیکہٕ۔ أڑۍ چھِ یہِ تہِ وَنان کہِ تۄہہِ ہسا کٔرِوٕ کٲشُر عوام کوٚروٕ تۄہہِ پریشان یِم ویٖڈیو کھٲلۍ کھٲلۍ، أمِس کورِ ہُنٛد مسلہٕ کھٲلۍ۔ نہ حظ نہ، مگر یہِ چھِ اَنٕنۍ ضروٗر گرٕ۔ یہِ حظ چھِ أہٕنٛدِس مٲلِس ماجہِ چھَس بہٕ گُزٲرِش کران، سارنٕے باین یہِ نیُن گرٕ۔ گٔیَس غلطی، خۄداے چھُ، سُہ چھُ معٲفی دِوان وول۔ گژھان چھِ ہر کٲنٛسہِ اِنسانَس غلطی، گٔیَس سٲنۍ غلطی، مگر ہیٚنٛدٮ۪ن ہٕنٛدٮ۪ن اَتھَن تَل گٔژھۍ نہٕ أسۍ لَگنہِ أسۍ کورِ کینٛہہ۔ پَگاہ کٔر أمۍ غلطی، پَگاہ بہٕ تہِ چھَس کوٗر، پَگاہ ما بیٚیہِ کانٛہہ کوٗر تہِ ما ہیٚکہِ غلطی کٔرِتھ پَگاہ۔ سۄ مان ژٕ پَتہٕ کھوژن نہٕ کورِ کینٛہہ، أسۍ کٲشِر کورِ کھوژو نہٕ کینٛہہ، أسۍ دَپو ییٚلہِ نہٕ أمِس ووٚنُکھ کینٛہہ، ییٚلہِ نہٕ یہِ أنہِ گرٕ، اَسہِ کیٛاہ کَرن؟ صحیح۔ ییٚلہِ نہٕ تٔمِس تَمی حظ۔